اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ پٲٹھۍ تۄہہِ پتہ چھِ، أسۍ ٲسۍ یَوٕ ہیٚچھان آواز تہٕ نِشان۔ آز ہیٚچھو أسۍ کینٛہہ الفاظ رلاوٕنۍ۔ الفاظ کِتھ پٲٹھۍ کرو أسۍ، یہِ ہسا یہِ، أسۍ کِتھ پٲٹھۍ بناوو لفظ۔ تَمہِ برٛونٛہہ تھوڑا پکو أسۍ کِتابہِ سۭتۍ سۭتۍ، تہٕ سیلبسس تہِ گژھِ تھوڑا گژھُن، یہِ ہسا یہِ، أسۍ گژھو سیلبس مُطٲبِق تہِ رژھ کھنٛڈ پکٕنۍ۔ تہٕ گۄڈٕنِچ لیسن یُس مےٚ پرنایہِ، تھوڑا اَمِکۍ سوالن کُن دِمو نظر، پتہٕ پکو أسۍ تتھ کُن۔ ییٚتٮ۪تھ کیٛاہ سا چھُ لیکھِتھ؟ باو تم۔ یہِ چھُ یَتھ وٕچھُن، بے الف با، واو، باو، پُلس، تے میٖم، تم۔ یہِ چھُ رلٲیِتھ أمۍ لیوٚکھمُت، یعنی کہِ پُلس لیوٚکھ نہٕ أمۍ ییٚتٮ۪تھ کینٛہہ، یہِ گوٚو باو تم۔ یِتھَے پٲٹھۍ چھُ أمۍ لیوٚکھمُت ہاو تم، ہاو تم۔ یہِ وٕچھِو تُہۍ کِتاب، یہِ چھُ تۄہہِ کِتابہِ پٮ۪ٹھ تُہٕنٛزِ۔ چاو تم، یہِ چھُ أمۍ ییٚتٮ۪تھ رلٲیِتھ لیوٚکھمُت، چاو تم۔ چھا سا ٹھیٖک؟ وٕچھو اَمہِ برٛونٛہہ کُن کیٛاہ چھِ وَنان کَرُن۔ خٲلی جایہِ بٔرِو، بٔرِتھ لیکھِو تُہۍ تہِ یِتھی ستھ لفظ۔ وٕچھ سا گوٚبُر کیٛاہ چھُ کَرُن۔ ییٚتہِ چھُ لیوٚکھمُت ترٛاو تم۔ یَتھ پٮ۪ٹھ چھےٚ میوٚل ترٛٲیِتھ ریٚیَس پٮ۪ٹھ، أکی نیُک وی اُلٹہٕ، ترٛاو تم۔ یہِ چھُ ییٚتٮ۪تھ لیکھُن یِتھ پٲٹھۍ، یَتھ ڈَبَس منٛز یِتھ پٲٹھۍ، ترٛاو تم، یعنی کہِ ییٚمہِ پُلسہٕ بغٲر، یہِ پُلس چھُنہٕ لیکھُن کینٛہہ، أتۍ لٔج اَسہِ پَتہ یہِ بَنیو اَکُے لفظ۔ یِتھَے پٲٹھۍ چھُ، یِتھَے پٲٹھۍ چھُ بیٚیہِ اَسہِ برٛونٛہہ کُن اگر أسۍ پَکو، تھاو تم، چھُنہ؟ تھاو تم، یہِ لیکھُن چھُ یَتھ ڈَبَس منٛز، تھاو تم۔ یِتھَے پٲٹھۍ چھُ کھیٛاو تم، کھیٛاو تم۔ یہِ تہِ لیکھو أسۍ یِتھَے پٲٹھۍ یَتھ منٛز رلٲیِتھ، کھیٛاو تم، کھیٛاو تم۔ چھا سا ٹھیٖک؟ یِتھَے پٲٹھۍ پَکہِ برٛونٛہہ کُن، برٛونٛہہ کُن۔ یَتَتھ چھُ ساو تم، یِتھَے پٲٹھۍ یَتھ منٛز لیکھُن سیٖن الف سا، واو، تے آ میٖم تم، ساو تم۔ یِتھَے پٲٹھۍ دیٛاو تم، راو تم، یہِ حظ یہِ ناو تم۔ تہٕ البتہ یَتھ چھُ اَکُے چیٖز تھاوُن لحاظ، یُس یَتھ یہِ منٛزَس یہِ پُلس چھُ، جمہٕچ نِشٲنی چھِ، یہِ چھِنہٕ لیکھٕنۍ اَتھ منٛز اَتٕتھۍ کِہیٖنۍ، تہٕ یہِ بَنہِ اَکُے لفظ۔ چھا سا ٹھیٖک؟ یِہوٚے مشق نظرِ تل تھٲوِتھ بَنٲیِو بیٚیہِ 10 لفظ۔ تُہۍ ہیٚکِو بیٚیہِ تہِ بَنٲیِتھ یِتھَے پٲٹھۍ۔ ترٛاو تم، مِثال، ترٛاو تم آ، یا چاو تم۔ ٹھہر سا، گۄڈٕ پیٚیہِ یہِ مِٹاوُن، یہِ چھُنہٕ توٚتامَتھ برونٛٹھ پَکان کِہیٖنۍ۔ چوٗنٛکہِ ییٚتہِ چھُ نٮ۪ٹ واریاہ ویٖک اَسہِ سکوٗلَس پٮ۪ٹھ چَلان، تہٕ نَتہٕ کَرٕ ہا بہٕ کٲم، بہٕ ہاوہو تۄہہِ یہِ حظ یہِ، بہٕ کَرٕ ہا سورُے اَپلوڈ ڈایرٮ۪کٹ ییٚتہِ ہُتھ پٲٹھۍ بوڈَس پٮ۪ٹھ۔ یہِ چھُ کھٮ۪وان واریاہ ٹایم پَتہٕ اَپلوڈ گژھنہٕ، یہِ چھُ جی بی یَن منٛز بَنان، تیوٗت چھُنہٕ نٮ۪ٹ پیک تہِ اَتھ، بیٚیہِ چھُنہٕ ییٚتہِ پَکٲنی، ییٚتہِ سپیٖڈٕے چھَنہٕ کینٛہہ۔ وۄنۍ اگر أسۍ یَتھ یِتھَے پٲٹھۍ چھُ بَناوُن بیٚیہِ کینٛہہ لفظ، مِثال کے طور پر باو تم، یَتھ منٛز لیکھٕ بہٕ باو، یَتھ منٛز لیکھٕ بہٕ تم۔ پَتہٕ گوٚو یَتَتھ لیکھُن سیوٚد باو تم۔ نیٛاو تم، یَتھ لیکھو نیٛاو، یَتَتھ لیکھو تم، یَتَتھ لیکھو رلٲیِتھ نیٛاو تم۔ ٹھیٖک چھا سا؟ تہٕ یِتھَے پٲٹھۍ پَکو أسۍ برٛونٛہہ کُن۔ آز دِمو أسۍ تھوڑا لیسنہِ نظر۔ چھا ٹھیٖک؟ ہُم روزو أسۍ سۭتۍ سۭتۍ، یِم اَمِکۍ روٗلٕز چھِ پَرنٕکۍ، تِم روزو أسۍ سۭتۍ سۭتۍ پَکان۔ أزیُک لیسن یُس چھُ، یہِ چھُ سُیا۔ لیسن نمبر 2، یہِ کٔڑِو تُہۍ کِتابہِ پٮ۪ٹھ پننہِ، پنٕنۍ کِتاب کھوٗلِو، تُہۍ وٕچھِو اَتھ منٛز چھُ لفظ پٮ۪ٹھ کِنۍ یہِ لیسن سُیا۔ یہِ سُیا کُس اوس؟ أمۍ سٕے مُتعلِق پَرو أسۍ آز۔ البتہ یَتَتھ چھُ گۄڈٕنِچ کَتھ، یِم کینٛہہ لفظ چھِ زَرٮ۪ر، چھُنہ گۄڈٕنیُک زَرٮ۪ر۔ زَرٮ۪ر گوٚو کانٛہہ نۄقصان واتناوُن کٲنٛسہِ، زَرٮ۪ر واتناوُن، اِزا واتناوُن، کٲنٛسہِ تکلیٖف دیُن۔ ژۄیہِ، ژۄیہِ چھِ لفظ۔ ژۄیہِ گٔے ییٚلہِ أسۍ کٲنٛسہِ پٔتۍ کِنۍ چھِ کران، کٲنٛسہِ ہٕنٛز خلاف ورزی، کٲنٛسہِ مُتعلِق چھِ پٕلان بناوان، أمِس کرو یِتھ پٲٹھۍ، أمِس واتناوو فلٲنی جایہِ نۄقصان، أمِس کرو ہُتھ پٲٹھۍ، تَتھ چھِ وَنان ژۄیہِ کرنہِ۔ پٔشۍ، پٔشۍ چھِ وَنان جاناوارَن۔ چھِنہ جاناوار آسان، جنگلی جاناوار ٲسۍتَن، یِم أسۍ گَرِ رَچھان چھِ، تِم ٲسۍتَن۔ بیٛاکھ لفظ چھُ ٹھۄلہٕ ٹھۄلہٕ۔ ٹھۄلہٕ ٹھۄلہٕ گٔے لڑایہِ لڑایہِ کَرٕنۍ، جھگڑٕ کَرٕنۍ۔ پاز، پاز گوٚو پازُن، یہِ زَن چھُ وۄنۍ یَتَتھ تۄہہِ برٛونٛٹھ کِنۍ کۄل، چھَو نا؟ اگر اَتھ أسۍ کھالو کَنہِ منٛز، اَتھ آسہِ تھوٚپ لوٚگمُت یا اَتھ آسہِ آب ہیوٚر بُک کَران، پَتہٕ چھِ أسۍ وۄتھان بیٖلچہِ ہٮ۪تھ، کھانہِ ہٮ۪تھ، گیٖنٛتہِ ہٮ۪تھ، أسۍ چھِ اَمہِ منٛز کَنہِ کھالان ہیوٚر، رَب کھالان ہیوٚر، میٚژ کھالان ہیوٚر، اَتھ چھِ دِوان سَنٮ۪ر۔ تہٕ تَتھ چھِ وَنان پاز کَرُن۔ ٹھیٖک چھا؟ ناش، ناش گوٚو نۄقصان کَرُن۔ لیوٚژ، لیوٚژ آسُن۔ کانٛہہ کٲنٛسہِ وَنان، "ژٕ چھُکھ لیوٚژ"، یعنی کہِ کمزور۔ دِل ملوٗل، دِل ملوٗل گوٚو پریشان۔ پاپر جٲیی، پاپر جٲیی گوٚو مطلب کٲنٛسہِ ہُنٛد رُت کانٛچھُن۔ بُک، بُک چھُ لفظ۔ بُکہٕ کَتھ چھِ وَنان؟ اگر زَن وۄنۍ یَپٲرۍ کِنۍ سکوٗل برٛونٛٹھ کِنۍ یُس اَسہِ یہِ کۄل وَسان چھِ، اگر اَتھ بٕتھِ کُنہِ جایہِ تھوٚپ کَرو، اَتھ أسۍ منٛزَس ترٛاوو میٚژ وغیرہ، بٕتھِ کَرو اَتھ ٹھوٚر آبَس، آب کھسہِ ہیوٚر۔ کھسہِ نا؟ اَتھ چھِ وَنان بُکہٕ کَرُن۔ أسۍ وَنو آبَن کوٚر بُکہٕ۔ آوا سَمٕجھ؟ اَتھ چھِ وَنان بُکہٕ۔ تھوڑا پَرو آز۔ أتۍ پَکو أسۍ برٛونٛہہ کُن ہُتھ کٲشُر ہیٚچھان ہیٚچھان تہِ، اِنشاء اللہ تعالیٰ۔ اَوَنتی ورمن اوس کٔشیٖرِ ہُنٛد اکھ ناماوار رازٕ۔ اَوَنتی ورمن۔ برٛونٛہہ ٲسۍ بادشاہ آسان، یِتھَے پٲٹھۍ اوس کٔشیٖرِ منٛز تہِ بادشاہ، تٔمِس اوس ناو اَوَنتی ورمن۔ تٔمۍ کٔرۍ 855 عیٖسوی پٮ۪ٹھٕ 883 عیٖسویَس تام حکوٗمت۔ أمۍ کٔر کٔشیٖرِ منٛز حکوٗمت کۭتِس کالَس؟ 855 عیٖسوی پٮ۪ٹھ 883 عیٖسویَس تام۔ سُہ اوس گاٹُل تہٕ گاٹٕلٮ۪ن قدر کرن وول۔ سُہ اوس گاٹُل۔ گاٹُل مطلب گوٚو، سُہ اوس چالاک، سُہ اوس ذہیٖن، سُہ اوس سمجھدار۔ تہٕ یِم سمجھدار ٲسۍ آسان، تِمن اوس سُہ قدر کران، عزت کران، تِکیازِ سُہ اوس پانہٕ اصل انسان، ذہیٖن انسان۔ ہنگہٕ منگہٕ اوس نہٕ حُکُم کڑان، یعنی کہِ ہنگہٕ منگے دپہِ ہے، "کٔرِو یِتھ پٲٹھۍ، کٔرِو ہُتھ پٲٹھۍ"، کانٛہہ آرڈر کڑِ ہنگہٕ منگ، یہِ اوس نہٕ کران کینٛہہ۔ کٲنٛسہِ اوس نہٕ زرٮ۪ر واتناوان، یعنی کہِ نۄقصان گوٚژھ نہٕ تٔمۍ سٕنٛدِ دٔسۍ کٲنٛسہِ واتُن، نہ اوس واتناوان۔ یِمن ہنگہٕ دارن رازس خلاف ژۄیہِ کرنس یا پانہٕ ؤنۍ ٹھۄلہٕ ٹھۄلہٕ کرنس عادت گوٚمُت اوس، تِم ہیاونٲوِن پوٚت۔ وۄنۍ یِم أمِس ٲسۍ اَتہِ ہنٛگ دار، ٲسۍ نا زِٹھۍ، بَجَن بَجَن عہدَن پٮ۪ٹھ ٲسۍ، تِم اگر پانہٕ ؤنۍ ٲسۍ لڑایہِ لڑایہِ کران، ٹھۄلہٕ ٹھۄلہٕ کران، اکھ أکِس خلاف بناوان ٲسۍ سٲزشہِ، ژۄیہِ کران، تِم ہیٚنٲیِن پوٚت، تِمن دیُتُن نہٕ تہِ کرنہٕ کینٛہہ، لوٗکن واتنووُن سۄکھ، لوٗکن واتنووُن آرام۔ پتہٕ چھِ لفظ یَتَتھ پٔش وَنیٛاو مےٚ تۄہہِ وٕنۍ، پٔش کرن، پٔش مارنَس لوگُن ٹھاکھ، یعنی کہِ جانور مارنَس کوٚرُن ٹوٹل بین۔ جانور مارنَس کٔرٕن بین، مارنہٕ دِتِن نہٕ کینٛہہ۔ پرٛٮ۪تھ کانٛہہ اوس امن تہٕ سکوٗنہٕ سان روزان۔ پرٛٮ۪تھ کانٛہہ اوس کِتھ پٲٹھۍ روزان؟ امنہٕ سان تہٕ سکوٗنہٕ سان۔ اچھا۔ واریاہ نٔوۍ گام بسٲیِن۔ أمۍ بنٲے واریاہ نٔوۍ گام۔ کیٛاہ بنٲیِن؟ واریاہ نٔوۍ گام۔ واریاہ مندر کرنٲوِن تعمیٖر۔ اونتی پور اوس أمی رازن بنوومُت۔ یُس یہِ رازٕ اونتی ورمن اوس، یُس أسۍ اوٗنتۍ پور آز بوزان چھِ، اوٗنتۍ پور چھِنہ کٔشیٖرِ منٛز جاے اکھ، یہِ اونتی پور اوس أمۍ بسومُت۔ اتھ پیوٚو ناو بدلیو پتہٕ بدلان بدلان، اونتی پورس بنیو اوٗنتۍ پور۔ آز چھِ أتھۍ اوٗنتۍ پور ونان۔ یہِ سرے چھِ سرینگرٕ پٮ۪ٹھ 28 کِلومیٖٹر دوٗر۔ سرینگرٕ پٮ۪ٹھ کوٗتاہ چھِ یہِ دوٗر؟ 28 کِلومیٖٹر دوٗر جیٚمہِ سرینگر سڑکہِ پٮ۪ٹھ۔ ٹھیٖک چھا؟ آز گٔے ییٖژٕے ہن، تِکیٛازِ یہِ چھُ اپلوڈ کرنس منٛز واریاہ مُشکِلات کران پٲدٕ، نتہٕ پکو رژھ کھنٛڈ برٛونٛہہ کُن۔ اِنشاء اللہ تعالیٰ اکھ پکو أسۍ یتھ تہِ برٛونٛہہ کُن سیلبسس تہِ، تہٕ بیٚیہِ کرو سۭتۍ سۭتۍ کٲشُر ہیٚچھنہٕ خٲطرٕ اَمِکۍ آواز، نِشان وغیرہ ورتاونٕکۍ یہِ ہسا یہِ طریٖقہٕ معلوٗم پرو۔ آز گوٚو یُتُے، بِہِو اللہ تعالیٰ ہس حوالہٕ۔ خدا حافظ۔